کران اس لیے نیت کیا کرم فرموک أڑۍ حٲج یِن تِم یِن سیر سپاٹا کرنہٕ خٲطرٕ کیٛاہ أڑۍ ہسا یِن تجارت کرنہٕ خٲطرٕ کیٛاہ تجارت گوٚو تِم نِن یورٕ لَچھَس تورٕ اَنن لَچھَس اگر تبروٗک اَنو سُہ گوٚو نہٕ تجارت سُہ چھُ اِجازت أڑۍ ہسا یِن بیچھنہِ کیٛاہ سوال تَتہِ چھا بیچھان کانٛہہ بیچھان تہِ چھِ کیٛاہ کیٛاہ وَنان ہاوان صدٕر تِمن حٲج صٲب ہے مےٚ نِیَکھ صدٕر ژٔٹِتھ کیٛاہ مےٚ نِیَکھ نِوان تہِ چھِ اَڑٮ۪ن پَزے مگر سارنٕے نہٕ مےٚ کٔرِو کینٛہہ مَدتھ تِم سوٚمبراوَن پونٛسہٕ کٔژ گٔے ترٛےٚ قٕسٕم ژوٗرِم قٕسٕم پوٚرمُک واریاہ ہَسا یِن تِم آسن صرف ہاونہٕ موٗجوٗب کَرن تِم حج تہٕ عُمرہ کیٛاہ کَمہِ موٗجوٗب دِکھاوا موٗجوٗب کینٛہہ آسن خۄداے سٕنٛدۍ بنٛدٕ تِم یِم حج عُمرہ کَرن محض اللہ تعالیٰ سٕنٛز رضا خٲطرٕ کَمہِ خٲطرٕ اللہ تعالیٰ بوٗزِن أسۍ گٔژھۍ آسٕنۍ تٔتھۍ منٛز نوزُ بِللہ أسۍ ما گژھو سیر سپاٹا خٲطرٕ گوٚو کیٛاہ اَسے خۄدایَن سوٗزمُت تہٕ بیٚچھو کیٛاہ أسۍ گژھو خرچاونہِ کیٛاہ شاکِن نہٕ رۄپیہِ دۄہ خرچاوو اورٕ کیٛازِ رَٹو کٲنٛسہِ سیوٚدُے کَتھا چھِ ہاں دِکھاوا شیطان ہیٚکہِ اَتھ منٛز اَسہِ حملہٕ تٔمِس تھاوو ییٚتے شیطانَس دَپوس مےٚ چھُے نہٕ دِکھاوا کَرنہٕ خٲطرٕ گوٚمُت مےٚ چھُ گژھُن محض خۄداے سٕنٛدِ رضا خٲطرٕ بیٚیہِ چھِ مےٚ عُمرِ ہِنٛدۍ گۄناہ جمع گٔمٕتۍ یِم کَرناو معاف تَتہِ یِم کَرناو تَتہِ معاف وۄنۍ چھِ تیٲری کَرٕنۍ کیٛاہ کِتابَن منٛز لیوٚکھمُت تیٲری چھِ زٕ قٕسٕم کٔژ ظٲہری تہِ تہٕ بٲطنی تہِ کیٛاہ ظٲہری تیٲری گوٚو أسۍ ہیٚچھو حج کیٛاہ أسۍ ہیٚچھو عُمرہ سُنتہٕ مُطابِق کَرو ہیٚچھو اِنشاء اللہ بٲطنی تیٲری گٔے دِل کَرو صاف کیٛاہ کَرو حسد بُگُل ژھٕنو ییٚتہِ ترٛٲیِتھ کیٛازِ تور لَگہِ نہٕ یہِ دِل کیٚنٛہہ بیٚیہِ چھُ لین دین تہِ صاف کَرُن حُبُ دُنیا رسوٗلِ خٔطی ییٚتٮ۪ن دُنیاہُک محبت پرٛٮ۪تھ کُنہِ بَنہُک موٗل اگر کٲنٛسہِ کینٛہہ دارو سُہ والو ییٚتہِ نَکھٕ مگر دُکاندارسٕے یوت نہٕ کینٛہہ وٕچھو بیٚنہِ ما دارو کینٛہہ کٔمِس پۄپھِ ما دارو کینٛہہ کیٛازِ وٕنۍکٮ۪س چھِ دِل نَرُم کیٛاہ چھِ دِل نَرُم وٕنۍکٮ۪س چھِ واریاہ چانسِز اَمِکۍ واپَس ییٚلہِ یِمو پَتہٕ روزِ نہٕ یہِ کیفیت سوال تَتھ کیٛاہ وجہ چھُ کِتابَن منٛز چھُ لیٚکھِتھ حٲج کوٚر حج وۄنۍ چھَس نہٕ پَتہ یہِ گوٚوا قبوٗل کِنہٕ نہٕ ہن یِم اَتہِ لَو یِم اَپُز ما وٕچھ أمِس کَتہِ بوزُن فرمُکھ علامت چھَس کیٛاہ ییٚلہِ یہِ حج کٔرِتھ آو عُمرہ کٔرِتھ آو اگر حج کٔرِتھ آو أمِس چھُ وۄنۍ دُنیاہُک محبت کَم گوٚمُت کٲنٛسہِ ہیٚکہِ مۄکلِتھ تہِ کَم چھُس گوٚمُت اورٕ ییٚلہِ واپَس آو تُہٕنٛز زِندگی چھِ بَدلیمٕژ وۄنۍ چھُ زیادٕ نٮ۪ماز پَران زیادٕ تِلاوَت کَران وقت لاگان أتھۍ عبادتَس سۭتی تہٕ دُنہِچ کٲم تہِ چھِ کَران مگر سُہ لالٕچ والٕچ چھُس نہٕ وۄنۍ کِہیٖنۍ درُست گٔے ہر اعتبارٕ یہِ چھِ علامت اُہُنٛد حج چھُ مقبوٗل گوٚمُت اُہُنٛد حج چھُ مقبوٗل گوٚمُت اگر خۄدا رٔچھِنۍ اورٕ یُن پَتھٕے گوٚو کیٛاہ گوٚو پَتھٕے گوٚو یہِ توٚتانۍ اوس پَران ترٛےٚ وقت وۄنۍ چھُنہٕ پَران اَکھ تہِ مٔشیٖد چھُنہٕ گژھنٕے دَپان بہٕ آس حج کٔرِتھ تہٕ بَس وۄنۍ یہِ خۄش گژھیم تہِ یہِ چھِ علامت کہِ اُہُنٛد حج چھُنہٕ مقبوٗل گوٚمُت أمِس چھُ یِہوٚے پانہٕ اَتھ ژوٚٹمُت أمۍ صاحب صٲبو کوٚر عرض یا رسول اللہ صلی اللہ علیہ وسلم أسۍ چھِ شیطانَس کَنہِ لگاوان کیٛاہ لگاوان کَنہِ لگاوان شیطانَس مگر یِم کَنہِ غٲب گژھن یِم گژھن ہا پرٛٮ۪تھ ؤری ییٚلہِ لُکہٕ لَچھ زٕ لَچھ آز چھِ لگاوان کَرورَن منٛز یِم کَنہِ کوٚت گژھن فرموک اے صحابا ییٚمِس حٲج سُنٛد حج قبوٗل گژھِ کیٛاہ تٕہٕنٛزٕ کَنہِ چھِ مَلٲیِکھ تھوٚد تُلان کیٛاہ تُلان نِوان کوٚت وَاللہُ عالم جنتَس منٛز چھا نِوان کِنہٕ کوٚت چھِ نِوان ییٚمِس حٲج سُنٛد حج قبوٗل گژھِ نہٕ کیٚنٛہہ تٕہٕنٛزٕ کَنہِ چھِ روزان أتھی تٕہٕنٛزٕ کَنہِ چھِ روزان تِم چھِ أتی روزان کیٛازِ گوٚو اَمیُک معنے گوٚو اللہ تعالیٰ فرماوان چوٗنٛکہِ أہٕنٛز اُہُنٛد حجی کوٚر نہٕ مےٚ قبوٗل اُہُنٛد طواف نہٕ صفا مَروا نہٕ لَبیک نہٕ کِہیٖنۍ نہٕ وٕنہِ پٮ۪ٹھ نہٕ سٲنۍ بَرادَر ییٚلہِ سُہ حدیٖث پاک سُہ کَرِ تَتھ تشریٖف پَتہٕ پانَے حلال مال ہٮ۪تھ ییٚلہِ گژھِ اِنسان حجَس آسمان پٮ۪ٹھ سُہ اَکھ آلو دِوان مال تہِ چھُ یہِ حلال کیٛاہ چون پَکُن چھُ مُبارک ژےٚ کوٚرُتھ لَبیک اَسہِ چھُ قبوٗل اَسہِ چھِ اگر حرام مال ہٮ۪تھ گوٚو تٔمِس چون مال چھُ حرام کیٛاہ چھُ ہاں چھُکھ لَبیک پَران چون لَبیک چھُنہٕ اَسہِ پَسنٛد کیٚنٛہہ فرمووُکھ کہِ یِمَن لُکَن حج قبوٗل گوٚو تِم تُلِکھ کَنہِ تھوٚد یِہُنٛد نہٕ قبوٗل گوٚو تِم روزٕ کَنہِ أتھی اَسہِ چھِ کوٗشِش کَرٕنۍ کہِ سون حج گوٚژھ قبوٗل گژھُن تَمہِ خٲطرٕ چھِ یِہوٚے أزکہِ پٮ۪ٹھ عٲجزی اِنتِصٲری اور نَدامَت بیٚیہِ چھَنہٕ پَتہ کہِ أسۍ واتوا تور کِنہٕ نہٕ وٕنہِ چھَنہٕ پَتہ أسۍ واتوا تور کِنہٕ
کیٛازِ اَیَرپوٹَس پٮ۪ٹھ تہِ گوٚو اِنتِقال حٲجِس، یِتھۍ واقعہ تہِ آے پیش، کانٛہہ رُکاوَٹ گٔژھ نہٕ آسٕنۍ، ہاں اِنَّمَا الْعَمَلُ بِالنِّیَّاتِ، أمۍ کٔر پوٗرٕ نِیَت، ثواب میلٮ۪س.